Dear 11th class students, hope that you are all well. آپ کو پتہ ہے، جو ہمارا ٹاپک انڈر ڈسکشن ہے، وہ ہے رائٹ ٹو فریڈم، اور یہ آرٹیکل 19 سے 22 تک ڈیل کرتا ہے۔ آرٹیکل 19 میں ہم نے پڑھا تھا فنڈامنٹل رائٹس، فنڈامنٹل فریڈم کل ہم نے پڑھا تھا۔ Article 19 ensures to Indian citizens six fundamental freedoms. جو آرٹیکل 19 ہے، اس میں انڈین سٹیزنز کو چھ قسم کی فریڈمز دی جاتی ہیں۔ These include, اور ان میں کیا ہے؟ Freedom of speech and expression. یُس اَسہِ freedom of speech and expression پَرِ، یعنی کہِ اِنسانَس چھُ اَصٕل پٲٹھۍ سپیچ دِنُک حق، کَتھ کَرنُک حق اور ایکسپریشن کَرنُک حق، یعنی کہِ اِنسان ہیٚکہِ پنٛنٮ۪ن خیالاتَن ہُنٛد اظہار کٔرِتھ۔ مگر اَتھ چھِ کینٛہہ چیٖز سۭتۍ، restrictions can be imposed for law and order, peace, security and national integrity of the country. اگر یوٗتاہ freedom of speech and expression یی دِنہٕ کہِ اِنسان ہیٚکہِ نہٕ تَتھ حدس تام پنٛنہِ پانُک اظہار کٔرِتھ کینٛہہ یا کَتھ کٔرِتھ کینٛہہ یا کانٛہہ نوٹ لیکھِتھ کینٛہہ یا سوشل میٖڈیاہَس پٮ۪ٹھ یا اخبارَس دِتھ کِہیٖنۍ، یا یِتھ پٲٹھۍ ہیٚکہِ زبٲنی کُنہِ جایہِ کانٛہہ، مطلب، لوٗکَن منٛز کانٛہہ یُتھ تقریٖر کٔرِتھ کینٛہہ، تیٚلہِ یی أمِس، یُس زَن گورمٮ۪نٛٹَس خلاف آسہِ تہٕ یا تیُتھ کانٛہہ حالات آسَن، تَمہِ ساتہٕ ہیٚکہِ گورمٮ۪نٛٹ قانوٗن کہِ ذٔریعہٕ آرڈر کٔڑِتھ۔ اگر کٲنٛسہِ ہِنٛزِ کَتھِ سۭتۍ مُلکُک اَمُن لوٚگ خراب گژھنہِ، حالات لٔگۍ خراب گژھنہِ، أمۍ سٕنٛدِ، مطلب، آرٹِکَل لیکھِتھ یا کَتھ کٔرِتھ یا یہِ لوٚگ تَمہِ آیہِ، مطلب، کٲشِر پٲٹھۍ بیان بٲزی کَرنہِ، ییٚمہِ سۭتۍ زَن مُلکٕچ سِکیورٹی خطرٕ آسہِ، یُس زَن نیشنَل اِنٹیگرِٹی چھُ، قومی یَکجہتی چھِ، اَتھ ہیٚکہِ خطرٕ ٲسِتھ، تیٚلہِ ہیٚکہِ أمِس اَتھ، یُس زَن freedom of speech and expression، اَتھ ہیٚکہِ پابنٛدی لٔگِتھ۔ تہٕ بیٛاکھ یُس اَسہِ، مطلب، پَریٛاو راتھ، سُہ اوس freedom to assemble peacefully and without arms. کہِ بیٛاکھ یُس اَسہِ پَریٛاو، سُہ ہسا اوس، مطلب، اِنسانَس چھُ، ہِندُستان کِس پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، یُس نیشنَل ییٚتیُک آسہِ، سِٹیٖزَن آسہِ، أمِس چھُ یہِ حق کہِ یہِ ہیٚکہِ پیٖسفُلی، یہِ ہیٚکہِ اَصٕل پٲٹھۍ، مطلب، اَمنہٕ سان جمع گٔژھِتھ وِدآوُٹ آرمٕز، مگر أمِس چھُنہٕ ہتھیار تھاونُک اِجازت کینٛہہ، ہتھیار تُلنُک اِجازت، نہ ہیٚکہِ یہِ گَرِ تھٲوِتھ، نہ ہیٚکہِ تُلِتھ، نہ ہیٚکہِ سٲرِتھ، نہ ہیٚکہِ ہتھیار سارَن والٮ۪ن کُنہِ تہِ جایہِ کانٛہہ پناہ دِتھ، کانٛہہ چیٖزٕے نہٕ۔ تہٕ مگر restrictions can be imposed for peace and security of the country. یہِ، مطلب، کُنہِ جایہِ پیٖسفُل جمع گژھنَس پٮ۪ٹھ، اگر کُنہِ جایہِ اَمنہٕ سان کانٛہہ تہِ مجمہٕ جمع گوٚو، لوٗکَن ہُنٛد تعداد جمع گوٚو، کانٛہہ ہجوٗم گوٚو جمع، مگر اگر یِم پیٖسفُلی تہٕ اَمنہٕ سان تہِ کُنہِ جایہِ نیرَن جمع گژھنہِ، مگر یہِ اَمنہٕ سان جمع گٔژھِتھ تہِ باسہِ گورمٮ۪نٛٹَس یہِ، مطلب، مُلکہٕ کِس ڈِفٮ۪نٕس سِسٹَمَس یا اَتہِ کِس اَمنَس ہسا چھِ پیٖسفُلی جمع گٔژھِتھ تہِ کُنہِ اینٛگلہٕ ڈایریکٹ یا اِنڈایریکٹ خطرٕ، تیٚلہِ یی اَتھ جمع گژھنَس پٮ۪ٹھ تہِ پابنٛدی لاگنہٕ۔ مطلب کہِ پَتہٕ یُس اَسہِ بیٛاکھ پارٹ پَریٛاو راتھ، سُہ اوس freedom to form associations or unions، یعنی کہِ بیٛاکھ فریڈم چھُ ہِندُستان کٮ۪ن سِٹیٖزَنَن یِوان دِنہٕ، یعنی کہِ یِم ہٮ۪کَن اَصٕل پٲٹھۍ پَنٕنۍ اَکھ جماعت اَکھ بَنٲیِتھ، اَکھ تنظیٖم اَکھ بَنٲیِتھ، اَکھ گرُپ اَکھ بَنٲیِتھ، اَکھ آرگنایزیشَن اَکھ بَنٲیِتھ یا یوٗنیَن بَنٲیِتھ، مطلب، کانٛہہ مقصد، کانٛہہ ڈِمانٛڈ پَنٕنۍ پوٗرٕ کَرنہٕ خٲطرٕ۔ تہٕ مگر یِم زَن یِم ایسوسیشنز آسان، یِم ہٮ۪کو نہٕ تٔمۍ، مطلب، یِتھ پٲٹھۍ بَنٲیِتھ کینٛہہ کہِ یِم پھٕٹراوَن مُلکُک کانٛہہ قانوٗن یا کَرَن کانٛہہ غٲر قانوٗنی کٲم یا کَرَن کانٛہہ تیُتھ کانٛہہ کاربار یُس زَن غٲر اخلٲقی کٲم آسہِ۔ تہٕ تَمہِ ساتہٕ ہٮ۪کَن یِم ایسوسیشن، یِمَن یی ٹوٹَل تَمہِ ساتہٕ بین لاگنہٕ۔ ہاں، ایسوسیشن ہیٚکہِ اِنسان، مطلب، کانٛہہ تہِ گرُپ، کانٛہہ سوسایٹی ہُنٛد سیٚکشَن بَنٲیِتھ، یَتھ منٛز زَن یِمَن یِہِنٛدۍ جٲیِز مُطالبات آسَن، تِم ہٮ۪کَن یِم پانہٕ ؤنۍ پوٗرٕ کٔرِتھ، یا اگر یِم گورمٮ۪نٛٹَس کانٛہہ ڈِمانٛڈ کَرَن، گورمٮ۪نٛٹ ہیٚکہِ یِہٕنٛز ڈِمانٛڈ اَصٕل پٲٹھۍ بوٗزِتھ۔ مگر اگر کانٛہہ تہِ ایسوسیشن ییٚمہِ اینٛگلہٕ آیہِ بَناونہٕ، ییٚمہِ سۭتۍ زَن مُلکہٕ کِس قانوٗنَس، اَتہِ کٮ۪ن لوٗکَن یا کُنہِ تہِ سیٚکشَن آف سوسایٹی آسہِ، یِمَن گوٚو کُنہِ اینٛگلہٕ کانٛہہ نۄقصان، تیٚلہِ یی ایسوسیشن، اَتھ ہیٚکہِ کانسٹِٹیوٗشن بین لٔگِتھ یا اِنڈین لا ہیٚکہِ اَتھ بین، اَتھ ہٮ۪کَن، مطلب، یِم زَن لیٖگل ایجنسیٖز چھِ، تِم ہٮ۪کَن اَتھ بین لٔگِتھ۔ تہٕ ژوٗرِم یُس زَن راتھ پَریٛاو اَسہِ، سُہ اوس freedom to travel in any part of the country، یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ اِنڈیاہَس منٛز یہِ آزٲدی کہِ یہِ ہیٚکہِ اَصٕل پٲٹھۍ پَنٕنہِ خوشی ہِندُستانَس منٛز کُنہِ تہِ جایہِ کٲشِر پٲٹھۍ سفر کٔرِتھ، گٔژھِتھ، چَکر کٔرِتھ، ایٚکسکرشن کٔرِتھ، کانٛہہ تہِ چیٖز۔ مگر state can restrict entry in tribal inhabited areas in public interest۔ یِم زَن کٲشِر پٲٹھۍ ٹرٛایبل اِنہیبِٹیٹڈ ایریاز چھِ، ٹرٛایبل ایریاز یِم چھِ، یِم زَن کوہو پٮ۪ٹھ لوٗکھ بَسان چھِ، مطلب، بالٲیی علاقَن منٛز لوٗکھ روزان چھِ، تَتہِ ہٮ۪کَن نہٕ یِم جمگھٹ تَتہِ کٔرِتھ کینٛہہ۔ یا تورٕ اگر یِمَن باسہِ گورمٮ۪نٛٹَس کُنہِ اینٛگلُک خطرٕ چھِ یورٕ، کانٛہہ تہِ تیُتھ کانٛہہ حٲدثہٕ، کانٛہہ تہِ تیُتھ کانٛہہ واقعہ ہیٚکہِ گٔژھِتھ، ییٚمہِ سۭتۍ مُلکہٕ چہِ سِکیورٹی یا اَتہِ کِس اَمنَس یا اَتہِ کِس، مطلب، تِتھۍ کانٛہہ حالات ہٮ۪کَن پٲدٕ گٔژھِتھ، ییٚمہِ سۭتۍ مُلکَس کُنہِ اینٛگلہٕ ڈایریکٹ یا اِنڈایریکٹ نۄقصان واتہِ، تیٚلہِ لگایہِ اَتھ لوٗکَن ہٕنٛدِ تحفظہٕ خٲطرٕ، لوٗکَن ہٕنٛزِ زِندگی خٲطرٕ، لوٗکَن ہٕنٛزِ خوشی خٲطرٕ گورمٮ۪نٛٹ، مطلب، مُلکَس منٛز اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھنَس پابنٛدی لگٲیِتھ۔ مثال کے طور پر، آز چھُ چلان کووِڈ-19، چوٗنٛکہِ یہِ چھُ اَکھ پینڈیمِک اَکھ، یہِ چھُ اَکھ وبا اَکھ، یہِ چھُ اَکھ ڈِزیٖز اَکھ، سُہ ڈِزیٖز یُس زَن أکِس اِنسانَس پٮ۪ٹھ بیٚکِس اِنسانَس لاران چھِ۔ اس لیے ہیٚکہِ گورمٮ۪نٛٹَن چھُ آز زبردست ریسٹرکشنز لگایمَژٕ، پابنٛدی لگایمَژٕ کہِ زیادٕ مہٕ گٔژھِو لوٗکھ سۭتۍ سۭتۍ جمع کینٛہہ تہٕ یا اَکہِ جایہِ پٮ۪ٹھ بیٚکہِ جایہِ مہٕ نیٖرِو تِتھ پٲٹھۍ کِہیٖنۍ۔ اَمہِ ساتہٕ چھِ ہٮ۪کان یِمَن چیٖزَن منٛز پابنٛدی لٔگِتھ اِن the interest, مطلب in the interest of public، یہِ چھُ آسان لوٗکَن ہٕنٛدِ فٲیدٕ خٲطرٕ۔ اَتھ منٛز چھِنہٕ گورمٮ۪نٛٹَس کانٛہہ تہِ کانٛہہ پَنُن پٔرسٕنَل یا ہیٚکہِ موٹِو یا پَنُن پٔرسٕنَل کانٛہہ اوٚبجَکٹِو آسان کِہیٖنۍ۔ All these things are being done for the welfare of the country. یِم چھِ یِوان سٲری یِم چیٖز کَرنہٕ کِہیٖنۍ لوٗکَن ہٕنٛدِ مطلب بہبوٗدی خٲطرٕ، مُلکٕچ بہبوٗدی خٲطرٕ۔ تہٕ بیٛاکھ یُس فرٛیٖڈَم چھُ، مطلب کیٛاہ چھِ اَتھ وَنان ناو، پوٗنٛژِم فرٛیٖڈَم، سُہ چھُ freedom to reside and settle in any part of India. Hindustan کِس پرٛٮ۪تھ کٲنٛسہِ تٔمِس اِنسانَس یُس مٮ۪نٹٔلی ساوُنٛڈ چھُ، ٹھیٖک چھُ، ییٚتیُک سِٹیٖزَن چھُ، یہِ ہیٚکہِ کُنہِ تہِ جایہِ ہِندُستانَس منٛز سکوٗنت اختیار کٔرِتھ، بٔسِتھ، مطلب یہِ ہیٚکہِ پَنٕنۍ زِندگی بسر کٔرِتھ ہِندُستان کِس کُنہِ تہِ حِصَس منٛز، یُس ہِندُستانَس مطلب پَنٕنۍ لینٛڈ چھِ، ہِندُستانُک مُلک چھُ کُنہِ تہِ جایہِ، مگر أمِس ہیٚکہِ چَک گٔژھِتھ impose for restricting entry in tribal inhabited areas. یِم ٹرٛایبَل اِنہیبِٹِڈ ایریاز چھِ، اور ہیٚکہِ نہٕ أمِس زیادٕ، اَتہِ چھُنہٕ أمِس زیادٕ جمگھٹ کَرُن کینٛہہ، نہ ہیٚکہِ یہِ اَپٲرۍ بٔسِتھ، تِکیٛازِ یہِ زٔمیٖن چھِ آسان مخصوٗص یِمنٕے لوٗکَن خٲطرٕ۔ یِم چھِ واریاہ پسماندٕ آسان، یِم چھِ واریاہ بیکوٲڈ آسان، یِم چھِ واریاہ، کیٛاہ چھِ اَتھ وَنان ناو، یِم چھِنہٕ ایڈوانسٕڈ آسان کینٛہہ۔ تہٕ یِمَن چھُ آسان أتی یِم زَن یِہُنٛد یہِ روزگار آسان چھُ، یِہِنٛدۍ یِم گرٛیزِنٛگ مطلب پاسچٲرٕز آسان چھِ اَتہِ، یِم چھِ أتی پَنٕنۍ زِندگی اَمی آیہِ گُزاران۔ تہٕ اَتھ چھِ گورمٮ۪نٛٹ تھٲومٕژ بین۔ تو اَمہِ پَتہٕ چھُ شیٚیِم فرٛیٖڈَم، یہِ چھُ freedom to practice any profession or carry on any trade or business. یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ یہِ فرٛیٖڈَم آمٕژ دِنہٕ، یہِ مطلب آزٲدی آمٕژ دِنہٕ، یعنی کہِ أمِس چھُنہٕ کانٛہہ تہِ پابنٛدی، أمِس ہیٚکہِ نہٕ کانٛہہ تہِ رُکاوَٹ ترٛٲوِتھ، أمِس ہیٚکہِ نہٕ کانٛہہ تہِ بین لٲگِتھ کہِ یہِ کیٛاہ کَرِ کانٛہہ کٲم۔ پرٛوفیشَنَس منٛز چھِ زیادٕ آفِشَل ؤرٕک یِوان، اَتھ منٛز چھِ زیادٕ مطلب اَصٕل اَصٕل کیڈرٕکۍ یِم مطلب یِم آفِشَلٕز یِوان، یا ہیٚکہِ کیری آن، یہِ ہیٚکہِ کانٛہہ چلٲیِتھ۔ مِثال ٹرٛیڈ گوٚو کاربار، یا بِزنِس گٔے، ٹرٛیڈ گوٚو تِجارت، بِزنِس گوٚو کاربار۔ یہِ ہیٚکہِ کانٛہہ تہِ ییٚتیُک اِنسان کانٛہہ تہِ تِجارت، کانٛہہ تہِ، مطلب یہِ ہیٚکہِ مطلب اَکھ اَصٕل تعلیٖم یافتہٕ یُس اِنسان آسہِ، یہِ ہیٚکہِ کُنہِ جان، مطلب یہِ رینٛکہِ پٮ۪ٹھ ایپوینٛٹ گٔژھِتھ، أمِس ہیٚکہِ گورمٮ۪نٛٹ یہِ کٔرِتھ۔ مگر یُس یہِ تِجارت آسہِ یا trade can be limited in public interest، اگر کانٛہہ تِجارت تِژھ مطلب لٔج گژھنہِ، ییٚمہِ سۭتۍ زَن لوٗکَن زیادٕ نۄقصان واتہِ، مطلب پرٛابلِم گژھِ، یا کانٛہہ دُکاندار لوٚگ درٛوٚگ کٕننہِ، یا یِم لٔگۍ تِتھٮ۪ن چیٖزَن ہٕنٛز کاربار کَرنہِ، ییٚمہِ سۭتۍ لوٗکَن ہٕنٛز زِندگی خراب گژھِ، یِہُنٛد صحت مُتٲثِر گژھِ، یا بیٚیہِ کانٛہہ مطلب یِژھٕے ہِش کانٛہہ پرٛابلِم گژھِ، تیٚلہِ ہیٚکہِ اَتھ گورمٮ۪نٛٹ بین لٲگِتھ۔ Similarly, technical and professional qualifications can be imposed for a particular profession. مثال کے طور پر، یِتھَے پٲٹھۍ چھُ یُس زَن ٹیکنِکَل تہٕ پرٛوفیشنَل کالِفِکیشَن چھُ۔ ٹیکنِکَل گوٚو کانٛہہ چھُ آسان ٹیکنِکَل کورس کٲشِر پٲٹھۍ، یا کانٛہہ چھُ آسان پرٛوفیشنَل کورس۔ تو یِمَن ہیٚکہِ بین لٔگِتھ، یِم ہٮ۪کَن اِمپوز گٔژھِتھ کُنہِ خاص پرٛوفیشنہٕ خٲطرٕ۔ اگر کانٛہہ ٹیکنِکَل ہینٛڈ چھُ آسان، أمِس چھُ مِثال کٲنٛسہِ چھُ کَمپیوٗٹرَس منٛز کانٛہہ مہارت یا کانٛہہ چھُ کانٛہہ تیُتھ کانٛہہ یُس کانٛہہ کرٛافٹ آسان چھُ، أمِس ہٮ۪کَن تٔتھۍ فیٖلڈَس منٛز اگر أمِس کیٛاہ چھِ اَتھ وَنان ناو، کٲنٛسہِ آسہِ شاٹ ہینٛڈ مطلب پرٛٮ۪کٹِس یا بیٚیہِ آسٮ۪س کینٛہہ، أمِس ہٮ۪کَن أتھۍ منٛز، أمِس آسہِ کالِفِکیشَن، أمِس ہٮ۪کَن أتھۍ منٛز ایپوینٛٹ کٔرِتھ، بیٚکِس سِسٹَمَس منٛز نہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ کٲنٛسہِ کانٛہہ پرٛوفیشنَل کالِفِکیشَن، مِثال کٲنٛسہِ چھِ کوٚرمُت کانٛہہ سٕپیشَل ڈِگری، کٲنٛسہِ چھُ کوٚرمُت PG یا MSc چھُ کوٚرمُت کُنہِ خاص سَبجَکٹَس منٛز، أمِس ہٮ۪کَن أتھۍ منٛز پرٛٮ۪فرَنٕس دِتھ۔ تہٕ یِم چھِ تِم پانٛژھ فرٛیٖڈَم یِمَن زَن پابنٛدی ہیٚکہِ ییٚمہِ اینٛگلہٕ لٔگِتھ، کَتھ ہیٚکہِ یِمَن یہِ فرٛیٖڈَم، کیٛاہ چھِ اَتھ وَنان ناو، یہِ فرٛیٖڈَم آف، مطلب فنڈَمٮ۪نٹَل فرٛیٖڈَم ٲسِتھ۔ مگر کینٛہہ حالات چھِ تِتھۍ تہِ گژھان، ییٚمہِ ساتہٕ یہِ مطلب یِم فنڈَمٮ۪نٹَل رایٹٕس چھِ، یِم ہٮ۪کَن سَسپٮ۪نٛڈ گٔژھِتھ۔ تو تِم فنڈَمٮ۪نٹَل رایٹٕس کِتھ پٲٹھۍ ہٮ۪کَن سَسپٮ۪نٛڈ؟ سَسپٮ۪نٛڈ مطلب گوٚو یِمَن یی ٹوٹَل بین لگاونہٕ، یِم یِن نہٕ أمِس اِنڈِوِجوَلَس دِنہٕ کِہیٖنۍ، یِم یِن نہٕ اِنڈیاہٕکِس سِٹیٖزَنَس دِنہٕ کِہیٖنۍ، یِم یِن نہٕ ییٚتہِ کِس نیشنَلَس دِنہٕ کِہیٖنۍ۔ یہِ کیٛاہ وجہ چھُ؟ تِم کٕم پرٛابلِم چھِ، یِمو سۭتۍ یِم فنڈَمٮ۪نٹَل رایٹٕس أمِس تھوڑا أمِس کٲشِر پٲٹھۍ کٔرٹیل کرنہٕ، یِمَن یی پابنٛدی لگاونہٕ۔ The fundamental rights are guaranteed under Article 19 of the Indian Constitution remain suspended during a national emergency. مثال کے طور پر، کانٛہہ تِتھۍ حالات گٔے، جنگی حالات گٔے پٲدٕ یا بیٚیہِ کانٛہہ یِتھی حالات گٔے پٲدٕ، تو فنڈَمٮ۪نٹَل رایٹ چھُ، مِثال اَکھ فنڈَمٮ۪نٹَل رایٹ چھُ اَسہِ، أسۍ ہٮ۪کو فریٖلی اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گٔژھِتھ، بِزنِس کٔرِتھ، کاربار کٔرِتھ یا کانٛہہ چیٖز۔ مگر آز چھُ فنڈَمٮ۪نٹَل رایٹٕس تھوڑا بین، تِکیٛازِ آز چھُ چَلان کووِڈ-19 پینڈَمِک، لوٗکَن چھِنہٕ اَصٕل پٲٹھۍ اَکہِ جایہِ بیٚکِس جایہِ گژھنَس مطلب اِجازت کینٛہہ، یا اَسہِ چھِنہٕ یِم اَپٲرۍ یَپٲرۍ جمگھٹ کَرنَس اِجازت کینٛہہ۔ تو وٕنکیٚنَس چھِ فنڈَمٮ۪نٹَل رایٹٕس مطلب یِم چھِ آمٕتۍ وٕنکیٚنَس سَسپٮ۪نٛڈ کَرنہٕ۔ نَتہٕ چھُ یہِ اَکھ فنڈَمٮ۪نٹَل رایٹ، کانٛہہ بُنیٲدی رایٹ، یہِ چھُ اِنسانَس ضروٗری دیُن، مگر اَتھ چھِ کینٛہہ کٔنڈِشَن آسان، ییٚلہِ حالات آسَن تَمی آیہِ ٹھیٖک۔ سِمِلَرلی، یِتھَے پٲٹھۍ چھِ وَنان نیشنَل ایمَرجَنسی۔ نیشنَل ایمَرجَنسی مطلب یِتھ پٲٹھۍ چھُ اگر قومَس منٛز کانٛہہ تِتھۍ کانٛہہ حالات گٔے پٲدٕ، ییٚتہِ مُلکَس خطرٕ آسہِ، ییٚلہِ قومَس خطرٕ آسہِ، تیٚلہِ چھِ فنڈَمٮ۪نٹَل رایٹ یِوان سَسپٮ۪نٛڈ کَرنہٕ، یِم چھِنہٕ یِوان دِنہٕ کِہیٖنۍ۔ Similarly, there are some other exceptions under Article 19, these include. بیٚیہِ چھِ کینٛہہ ایٚکسیپشنٕز یِمَن جایَن فنڈَمٮ۪نٹل رایٹس یِن کٲشِر پٲٹھۍ سسپینڈ کرنہٕ۔ مثال، unity and integrity of the state. اگر مُلکٕچ سالمیتَس، ییٚتہِ کِس یوٗنِٹی، ییٚتہِ چہِ یکجہتی، مطلب مُلکَس منٛز ہیٚیہِ کانٛہہ کٲشِر پٲٹھۍ اَمہِ آیہِ گژھن حالات پٲدٕ فریڈم سۭتۍ، فنڈَمٮ۪نٹل رایٹس سۭتۍ، یُس زَن رایٹ ٹُو فریڈم چھُ، کہِ مُلکَس منٛز یُس سانپتھ چھُ لوٗکَن آسان، نیشنلزم آسان چھُ یا اِنٹیگرِٹی آسان چھُ، یوٗنِٹی آسان، اَتھ پٮ۪ٹھ کانٛہہ خطرٕ، یِم یِن تیٚلہِ سسپینڈ کرنہٕ۔ پبلِک اِنٹرٛسٹ، مثال طور کُنہِ جایہِ گٔے فنڈَمٮ۪نٹل رایٹس گٔے ییٖژاہ، مطلب ییٚمہِ سۭتۍ گٔے ییٖژاہ پرابلم کہِ لوٗکھ اِن جنرل گژھِ لوٗکَن نۄقصان، تو تیٚلہِ یی پابنٛدی لگاونہٕ۔ To check defamation and disrespect of courts، کہِ اگر فنڈَمٮ۪نٹل رایٹس مثال کے طور پر کورٹَن منٛز لٔج زیادٕ، یِمَن لٔج توہیٖن گژھنہِ، توہیٖنِ عدالت لٔج گژھنہِ، ججَس لٔگۍ مثال طور پر ہیوٗمِلیشن گژھنہِ یا تِتھ کانٛہہ کیس گژھِ ییٚتہِ کورٹَن گژھِ ڈِسریسپیکٹ، چوٗنٛکہِ کورٹ آسان، یہِ چھُ آسان جُڈِشَل سِسٹَم اَکھ، تہٕ تیٚلہِ یی فنڈَمٮ۪نٹل رایٹس یِمَن یِن کٲشِر پٲٹھۍ بین لگاونہٕ۔ To check encouragement to crime، بیٚیہِ یی فنڈَمٮ۪نٹل رایٹس تَمہِ ساتہٕ مطلب کٲشِر پٲٹھۍ بین لگاونہٕ، اگر یہِ باسہِ کہِ کانٛہہ اِنسان، کانٛہہ گرُپ، کانٛہہ سِسٹَم، کانٛہہ سیٚکشَن، کانٛہہ سٹیٹ، کانٛہہ علاقہٕ چھُ مطلب تِمَن چیٖزَن حوصلہٕ افزٲیی کران، دَپان چھُ مےٚ ہسا چھُ فنڈَمٮ۪نٹل رایٹ، بہٕ کرٕ کَتھ، ییٚمہِ سۭتۍ زَن جُرُم دۄہ کھۄتہٕ دۄہ اضافہٕ گژھِ، جُرُم بَڑن، تیٚلہِ ہسا چھُ فنڈَمٮ۪نٹل رایٹ یِوان بین کرنہٕ۔ تہٕ پوٗنٛژِم چھُ for implementing directive principles mentioned in Article 39B and 39C۔ پوٗنٛژِم چھُ مثال یِم ڈائریکٹِو پرنسپلز سٹیٹ پالیسی چھِ، یِم تہِ چھِ، یہِ چھُ اکھ بیٛاکھ اکھ سیٚکشَن اکھ کانسٹِٹیوٗشنَس منٛز۔ تہٕ اگر ہسا یِم زَن اَتہِ مٮ۪نشَن کٔرِتھ چھِ آرٹِکل 39B، article 39C، اگر یِم اِمپلِمٮ۪نٛٹ کرن یِژھ کینٛہہ مطلب یِم حالات گٔے، تو تَمہِ ساتہٕ یِن فنڈَمٮ۪نٹل رایٹس کٲشِر پٲٹھۍ سسپینڈ کرنہٕ۔ یہِ آرٹِکل 39B تہٕ 39C کیٛاہ چھِ، یہِ پَرو ڈائریکٹِو پرنسپل سٹیٹ پالیسی منٛز، تٔتی لَگہِ اَسہِ یہِ پَتہ یِم کیٛاہ چھِ۔ شُکریہ۔